السلام علیکم فرٛٮ۪نٛڈٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲوِنو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز چھِ اَسہِ بَناوُن فٕلوَر ٹایِپ سَموس۔ تَمہِ خٲطرٕ چھِ اَسہِ نِمُت اوٹ، اَتھ ترٛوو اَسہِ دارا تیٖل سۭتۍ۔ یہِ رَلوو اَسہِ، چھُ اَصٕل پٲٹھۍ کَرُن اَتھ سۭتۍ مِکٕس۔ بیٚیہِ چھِ اَتھ ترٛاوُن نُنہٕ چَمچہٕ اَکھ۔ یہِ تیٖل گژھِ اَتھ سۭتۍ اَصٕل پٲٹھۍ رَلُن۔ تُہۍ ہیٚکِو ترٛٲوِتھ تیٖلچہِ جایہِ گٮ۪و تہِ۔ اَسہِ اوس وٕنکیٚنَس تیٖلٕے ایٚویلیبٕل، اَسہِ ترٛوو تیٖلٕے۔ یہِ موٚنٛڈ اَسہِ وۄنۍ۔ اَتھ بَنوو اَسہِ ڈو، وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ مٔتھِتھ تیٖل، رِفاینڈ تیٖل۔ تھاوُن أسۍ یہِ 10 ٹُو 15 مِنَٹ ریسٹَس۔ ییٖتِس کالَس یہِ ریسٹ گژھِ، تیٖتِس کالَس ٲسۍ یِم بویِل کٔرِتھ ٲلوٕ نِمٕتۍ اَسہِ یَتھ وِسکَرَس منٛز، یِم ترٛٲے اَسہِ یَتھ مِکسَرَس منٛز۔ اَتھ منٛز ترٛوو اَسہِ مصالہٕ، نُنہٕ چمچہٕ اَکھ، بٲدیان پوڈَر اَکھ چمچہٕ، لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ کوٚرُس ایڈ میتھ، بیٚیہِ فُدنہٕ۔ وۄنۍ کَرو أسۍ یہِ مِکٕس۔ ییٚتنَس بَنوو اَسہِ اَتھ پیسٹ۔ یورٕ کِنۍ نِمو أسۍ یہِ اوٹ، اَتھ بَناوو أسۍ پیرٕ۔ پیرٕ چھِ بَناوٕنۍ نہٕ زیادٕ لۄکٕٹۍ، نہٕ زیادٕ بٔڑۍ۔ اَتھ چھِ بَناوٕنۍ یِتھَے کٔنۍ ژۄچہِ زٕ۔ اَکھ ژوٚٹ چھِ تھاوٕنۍ سایڈَس بَنٲیِتھ، بیٛاکھ ژوٚٹ تہِ تھوٚو اَسہِ بَنٲیِتھ یورٕ کَنۍ۔ اَتھ مَتھو أسۍ یہِ مِکسچَر پٮ۪ٹھ، یُس اَسہِ اوٚتانۍ تھوٚو بَنٲیِتھ یِمَن ٲلوَن ہُنٛد۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ مِکسچَر لَگوو اَسہِ اَتھ ژۄچہِ پٮ۪ٹھ۔ وۄنۍ ترٛاوو أسۍ اَتھ یہِ ژوٚٹ پٮ۪ٹھ یِتھَے کٔنَس۔ بسم اللہ۔ یہِ چھُ برابر ترٛاوٕنۍ، ہُتھ برابر، یَتھ بیٚکِس ژۄچہِ برابر۔ بسم اللہ، وۄنۍ کَرو أسۍ اَتھ کَٹ۔ تُہۍ ہیٚکِو وٕچھِتھ اَسہِ کِتھ پٲٹھۍ ژٔٹۍ یِم فرٛٮ۪نٛڈٕس۔ یِم چھِ ژَٹٕنۍ کھڑا تہِ، بیٚیہِ چھِ ژَٹُن یِم دول۔ یورٕ کِنۍ لَگوو اَسہِ تیٖل کَرایہِ منٛز، تیٖل گژھِ گرم، ییٖتِس کالَس نِمو أسۍ یِمَن شیپ۔ تُہۍ ہیٚکِو وٕچھِتھ اَسہِ کُس شیپ دِژ یِمَن۔ یورٕ کَنیُک چھُ وَٹُن یوکُن، یورٕ کَنیُک چھُ وَٹُن یوکُن۔ بَنیٛاو اَتھ فٕلور۔ سیم چھِ وَٹٕنۍ یِتھَے کٔنۍ۔ یِمَن چھِ دیُن پرٛٮ۪س، یِم گژھن گژھٕنۍ بنٛد اَصٕل پٲٹھۍ، یِم گژھن نہٕ یَلہٕ گژھٕنۍ کینٛہہ۔ یورٕ کِنۍ نی اَسہِ یِم بَنٲیِتھ۔ تیٖل گوٚو گرم، یِم ترٛاووکھ أسۍ بسم اللہ کٔرِتھ اَتھٕے منٛز۔ اَکھ سایڈ گٔے یِم فرٛاے، وۄنۍ چھِ پھِرٕنۍ یِم بیٚکہِ سایڈٕ۔ سیم چھِ کَرٕنۍ یِم فرٛاے اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم کۭتیٛاہ فرٛاے گٔے اَصٕل۔ یِم گٔے ییٚتَس کرٛسپی۔ یِم کَڑوکھ أسۍ وۄنۍ نٮ۪بَر۔ وۄنۍ ترٛاوَکھ أسۍ باقی ہنا تہِ اَتھ منٛز۔ یورٕ کِنۍ چھُ پٮ۪وان نیٚبٕرۍ کِنۍ روٗد تہِ۔ روٗد چھُ پٮ۪وان واریاہ زیادٕ۔ موموز سٲنۍ چھِ ریڈی۔ سٲری سموسہٕ سٲنۍ چھِ ریڈی۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم کۭتیٛاہ کرٛسپی چھِ گٔمٕتۍ۔ Recipe. Like, share, subscribe, یہِ چھُ پَنُن فیٖڈبیک۔ اگر تۄہہِ سٲنۍ سموسہٕ آسنو پسنٛد آمٕتۍ، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر۔